الشيطان الرجيم. بسم الله الرحمن الرحيم. سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ پاک و صاف روزان۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ دنٛدن مسواک کران۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ أچھن سۄرمہٕ لاگان۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ مستس شانہٕ کران۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ پانس عطر ملان۔ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس درود و سلام۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ ڈٮ۪کہٕ مُژرِتھ کتھ کران۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ ژکہِ وِزِ ژکھ ژاپان۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ ہمیشہِ پوٚز ونان۔ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس درود و سلام۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ پلو پانے چھلان۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ بازرٕ سودا انان۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ بور پانے تُلان۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ کُٹھِس پانے ڈُوان۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ دۄد پانے دِیان۔ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس درود و سلام۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ پژھٮ۪ن خٲطِر کران۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ بچن سۭتۍ پیار کران۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ بٲژن سٮ۪ٹھاہ عزت کران۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ اکھ ؤٹِتھ پانس سۭتۍ کھیٛاناوان۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ ٹاٹھس پٮ۪ٹھ ڈَپھ ترٛاوان۔ سٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم ٲسۍ حیا تہٕ شرم سان پکان۔ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمس درود و سلام۔ باقی والسلام۔